السلام علیکم دوستو مے چھ امید زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ دوستو یتھ ویڈیوس منٛز کرو أسۍ کتھ أکِس واقعس متعلق یُس زن پیش آمُت کۄلگٲمۍ ڈسٹرکس منٛز ییٚتہِ زن اکھ نفر چھُکھ مورمُت پننیوٕے رشتہٕ دارو ؤلِو أسۍ وٕچھو یہِ ویڈیو کلپ پتہٕ کرو أسۍ اتھ متعلق برونٛٹھ کُن کتھ یِم حظ کھٔسۍ دعوا کرنہِ أمۍ کوٚر مےٚ مۄنٛگتن فون دوٚپ مےٚ گرٕ ؤسۍ کھٔسِو سا یوٚتن مےٚ سا گاو ییٚتٮ۪ن چھُ یہِ یِم کھٲے تہٕ یِم ہسا روٹی أتھٕے بہٕ ؤژھٕس گرٕ أمۍ کوٚر نیٚچِس فون تہٕ یِم ہسا روٹی أتھٕے بیٚن تھٲو ترٛےٚ چھِس ترٛٮ۪ن گامن منٛز بیٚیہِ حظ چھُس یہِ بیٚنہِ تہٕ مول تہٕ موج یِم ہسا سٲری گرٕ گرٕ أمِس چھا کیٚنٛہہ مسلہٕ پانہٕ ؤنۍ دُکانس پٮ۪ٹھ ووٚتھ أمۍ کوٚر مےٚ فون دوٚپُن یُس کٔر مےٚ یورٕ گۄڈٕ دَہہِ پنٛدہاے لَٹہِ فون أمۍ تُل نہٕ کیٚنٛہہ پَتہٕ کوٚر أمۍ اورے فون یہِ اوس وَدان یِمو مورُس بہٕ ژٕے جلدی پَتہٕ کوٚر مےٚ یارَس فون مےٚ ژان بایِک جلدی یِتھ کٔنۍ دٔلیل مےٚ چھُ مول وَدان تِم چھِ یِتھ کٔنۍ زٕہٕے ووتمُت مےٚ چھُ خبر کیٛاہ مِلان تۄہہِ وٕچھو یہِ ویٖڈیو کِلِپ منٛز وٕچھو تۄہہِ زِ کُس واقع چھُ آمُت تٔمِس نفرَس سۭتۍ پیش تٔمِس چھُ اوسمُت ناو ظہوٗر احمد میٖر تہٕ وَننہٕ چھُ یِوان زِ یہِ اوس ترٛیو بینتھرو روٚٹمُت تہٕ أمِس ٲسِکھ چوب دِتمٕتۍ ییٚمہِ پَتہٕ یہِ ہاسپِٹل تہِ اوسُکھ نیوٗمُت تہٕ تَتہِ اوس ڈاکٹرو کوٚرمُت یہِ ڈِکلیر ڈیڈ یِتھۍ واقعہ چھِ یِوان لگاتار وٕچھنہٕ یَتھ کشمیٖرَس منٛز تُہُنٛد کیٛاہ وَنُن چھُ اَتھ واقعَس مُتعلِق کوٚمٮ۪نٛٹَن منٛز ؤنۍزیو ضٔروٗر باقٕے اگر نہٕ چَنَل آسیو سَبسکرٛایب کٔرمٕژ چَنَل تھٲیزیو سَبسکرٛایب کٔرِتھ أسۍ مِلو بیٚیِس نٔیِس ویٖڈیوَس منٛز توٚتام اللہ حافِظ